مُبارکٕے موج چھِ۔ تَمہِ پَتہٕ کَرناوو غوث پاکَن ہٕنٛز اِنشاءاللہ، بیٚیہِ کَرو دُعا۔ یِم چھِ تِم چیٖز، یِہِنٛدِ وسیٖلہٕ دُعا گژھن قبوٗل اِنشاءاللہ۔ یا اللہ، یہِ جماعت تھاوُن قبوٗل۔ یا اللہ، حاجت منٛد حاجت روا۔ یا اللہ، پنٕنۍ کارکُن یِمو اوترٕ پٮ۪ٹھ لگاتار ہفتہٕ 10 دۄہ پٮ۪ٹھ ووت یِمن محنتس منٛز، انتظامیہ کمیٹی، رضاکار، یِم تہِ چھِ تِم سارنٕے کٔرِن اللہ تعالیٰ اجر عظیم عطا۔ یا اللہ، یتھ جماعتس پٮ۪ٹھ کر رحمت نازل آس، سانٮ۪ن گۄنہن کر مغفرت۔ میانہِ خدایا، أسۍ کتٮ۪ن اوس زبان، أسۍ کرو شُکریہ۔ موسمی حالاتن دیُت واریاہ بہتر ساتھ اَسہِ۔ رۄبا، یِتھے پٲٹھۍ کر سٲری حاجت اَسہِ روا۔ میانہِ معبوٗد ظُلُم تہٕ موے تھاو، پتھ کُن۔